بس مےٚ چٲنی آش دِل سٕے نیزو کٔرمٕتۍ خاش دِل سٕے أچھنٕے منٛز زٔمیٖن بٔستی پھٔٹِتھ چھِم آکاش دِل سٕے چانی نٲمے اَنہِ گٔٹھ دوٗران شولان چھُم پراگاش دِل سٕے أچھنٕے منٛز چھُم اَنہِ گوٚٹ بٔستی چانی نٲمے گاش دِل سٕے قرار نیوٗ ژےٚ صابِر جانِیَس سکوٗن دِکھنا کاش دِل سٕے.